بسم اللہ الرحمن الرحیم۔ Class fifth English. ٹٲٹھۍ بچہٕ کڑن پیج نمبر 28 پننِس انگلشس پٮ۪ٹھ۔ تہٕ أسۍ ٲسۍ اَتھ لیسن پران اَمہِ برونٛٹھ، Gulliver Among the Little People۔ تہٕ آز چھِ اَسہِ اَمِکۍ سوال کٔرۍ اَسہِ بیٚیہِ اَمِکۍ اوترٕ اَمِکۍ یِم ستھ ٲٹھ سوال۔ تہٕ آز چھُ بۄنہٕ کِنۍ لینگویج ؤرک۔ اَتھ چھُ گۄڈٕنیتھٕے A part, match the words from column A with their opposite in column B۔ دَپان تُہۍ رَلٲیِو سا، اورٕ چھِ اے کالمَس منٛز تہِ وٲڈ دِتھ تہٕ بی کالمَس منٛز تہِ۔ اے یِکۍ چھِ رَلاوٕنۍ بی یَس سۭتۍ کہِ یِم کیٛاہ چھِ، مگر یِمَن چھُ وٕچھُن اَپوزِٹ وٲڈ کُس یی اَتھ۔ اَپوزِٹ گوٚو ضد، ضد اضداد یَتھ أسۍ اُردوٗوَس منٛز لیکھان چھِ، تہٕ تِمَے چھِ اَسہِ وٕچھِنۍ۔ مثلاً اُردوٗوَس منٛز چھِ أسۍ لیکھان بڑا، اَتھ یی ضد چھوٹا۔ یِتھَے پٲٹھۍ لمبا، اَتھ یی ضد پست قد۔ یِتھَے پٲٹھۍ چھِ اَتھ منٛز اَسہِ اِنٛگلِشَس منٛز وٕچھِنۍ۔ تھٲیتو تُہۍ اے یَس منٛز نظر، اے یَس منٛز چھُ گۄڈٕنیتھٕے لیکھِتھ ہاے۔ ہاے، پَتہٕ چھُ یِتھَے پٲٹھۍ اَتھ بٕتھِ چھُ اَتھ لیکھِتھ ڈینجرَس۔ دوٚیمِس چھُ soft, empty, early, push, tiny, dwarf, tall, noisy, more, blunt, thick, low, sharp, hard, quiet, late, full, big, giant, short, pull, less تہٕ سیف تہٕ تھِن۔ یِم چھِ یِمَن دِتھ، یِم چھِ وۄنۍ رَلاوٕنۍ اورٕ یورٕ۔ گوٚو وٕچھتو تُہۍ، گۄڈٕنیُکُے چھُ اَتھ منٛز ہاے۔ ہاے کیٛاہ گوٚو؟ ہاے گوٚو واریاہ تھوٚد۔ اَتھ کیٛاہ یی؟ اَتھ چھُ ییٚمہِ اَندٕ وٕچھتو تُہۍ، ییٚمہِ اَندٕ، دوٚیمہِ پیج پٮ۪ٹھ، 28س پٮ۪ٹھ، اَتھ چھُ LOW، لو۔ اَتھ یی لو۔ تھٲیتو تُہۍ اَتھ لیکھِتھ نِشان أکِم۔ شاباش۔ اَتھ چھُ مےٚ تھوٚومُت اورَے نِشان، اَتھ یی لو أکِم۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ سافٹ، سافٹ گوٚو نرم، اَتھ یی دوٚیِم ہارڈ، یی اَتھ اَپوزِٹ، یعنی ہارڈ گوٚو سخت۔ أرلی، أرلی گوٚو سُلے، لیٹ گوٚو اَمیُک اَپوزِٹ ترٛیٚیِم۔ یِتھَے پٲٹھۍ چھُ ٹِنی، اَتھ یی شارٹ۔ ٹِنی تہِ گوٚو لۄکُٹ، گوٚو شارٹ گوٚو تَمہِ نِش لۄکُٹ۔ یِتھَے پٲٹھۍ چھُ ٹال گوٚو تھوٚد، اَتھ یی شارٹ، پوٗنٛژمِس لۄکُٹ شارٹ۔ یِتھَے پٲٹھۍ چھُ مور، اَتھ یی لیس، مور گوٚو زیادٕ، لیس گوٚو کم۔ تھِک، تھِک گوٚو موٚٹ، تھِن گوٚوُس زٲیُل، لاسٹ وول سٔتمِس۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ شارپ، شارپ گوٚو تیز، اَتھ یی بٕلنٹ، یُس اَسہِ وٕنۍ لیوٗکھُو لو، اَمہِ ہیٚرِ کِنۍ چھُ ٲٹھمِس۔ بٕلنٹ گٔے مٔنٛڈٕ، یَتھ أسۍ وَنان چھِ۔ کویٹ، کویٹ گٔے خاموشی، نوزی گوٚو شور نٔیمِس۔ یِتھَے پٲٹھۍ چھُ فُل، فُل اَتھ کیٛاہ سا یی اَکھ، اِمپٹی، گۄڈٕنیُک یُس ہیٚرِ کِنۍ چھُ اِمپٹی، یعنی خٲلی۔ فُل گوٚو بٔرِتھ، اِمپٹی گوٚو خٲلی۔ جاینٹ، جاینٹ گوٚو زیوٗٹھ تہٕ بیٚیہِ یُس ہَٹا کَٹا آسہِ، اَتھ یی، کیٛاہ چھِ اَتھ وَنان؟ ڈارف، DWARF، dwarf. اَتھ یی یہِ ڈارف، یعنی ڈارف گوٚو پَستہٕ قد تہٕ یُس زٲیلُے آسہِ۔ پُل، پُش، پُل، پُش بٔہِم۔ یِتھَے پٲٹھۍ پُل گوٚو، یہِ ہا یہِ لَمُن، پُش گوٚو دَکہٕ دیُن۔ سیف، سیفَس یی، کیٛاہ چھِ اَتھ وَنان، سیفَس یی کٔہِم، بٔہِم۔ اَکہِ چھُ اَپٲرۍ مےٚ اَن، سیف گوٚو سیف، ڈینجَر گوٚو خطرٕ۔ اَمیُک یُس اَپٲرۍ مےٚ اَن گۄڈٕنیُک اوس۔ مۄکلے یِم۔ اَمہِ پَتہٕ چھُ fill in the blanks using the wording following phrasal verbs۔ اورَے چھِ دِتھ، یِم فرٛیزَل ؤربٕز چھِ اورَے دِتھ، تہٕ یِم چھِ لَگاوٕنۍ یِمَن خٲلی جایَن منٛز۔ فرٛیزَل ؤربٕز گٔے، phrasal verb is the combination of two or three words from different grammatical categories۔ یِم چھِ آسان، دَپان فرٛیزَل ؤرٕب گٔے تِم، یِمَن چھِ آسان پانہٕ ؤنۍ کَمبِنیشَن، أکِس دۄن یا دۄیو کھۄتہٕ زیادٕ حرفَن چھِ آسان پانہٕ ؤنۍ کَمبِنیشَن۔ مثلاً ییٚتہِ وٕچھتو تُہۍ، جَمپٕڈ، پَتہٕ چھُ اِنٹُو أتھۍ سۭتۍ، jumped into, lay down, wake up، یعنی یِمَن چھِ دۄن دۄن وٲڈَن ہٕنٛز کَمبِنیشَن پانہٕ ؤنۍ۔ Got up, slipped through, ran away, shoot at, take away۔ وۄنۍ چھِ لَگاوٕنۍ یِم پنٕنۍ پنٕنٮ۪ن جایَن۔ گۄڈٕنیُکُے چھُ the king said to his men، بادشاہَن ووٚن پنٕنٮ۪ن نفرَن، گۄڈٕنِکِس منٛز یی take his chains dash dash، دوٚیمِس منٛز یی اوے۔ أکِس چھُ گۄڈٕنیُکُے ٹیک اوے، اَتھ چھُ مےٚ اَتھ نِشان تھوٚومُت أکِم۔ یعنی یِم ٹیک اوے گوٚو نٮ۪بر نیُن، تُلُن تہٕ نیُن۔ His chains away, یِم تُلِکھ سا نٮ۪بر۔ Don't dash dash birds, don't shoot at. زٕ چھِ مےٚ تھٲومٕتۍ اورَے دِتھ، شوٗٹ ایٹ، یہِ چھُ دوٚیِم اَتھ اورَے مےٚ تھوٚومُت اَتھ نِشان دوٚیمِس۔ Don't shoot at birds، یعنی جانوَرَن مہٕ لٲیِو تُہۍ، کٔرِو تُہۍ شوٗٹ کینٛہہ۔ I usually dash dash early in the morning. شاباش، ییٚکیٛاہ ترٛیٚیِمِس چھُ مےٚ تھوٚومُت ویک اَپ، یعنی بہٕ ہسا چھُس وۄتھان دۄہَے سُلے صُبحٲے۔ ویک اَپ گوٚو سُلہِ صُبحٲے، یہِ ہُشار گژھُن۔ ویک اَپ گوٚو جاگنا۔ بہٕ چھُس سُلے ہُشار گژھان۔ Gulliver dash dash and found himself tied to the ground with strings. Gulliver کیٛاہ گوٚو؟ یُتھُے یہِ ووٚتھ، گُلِور ووٚتھ، یعنی اَتھ یی ژوٗرِم گاٹ اَپ۔ یُتھُے گُلِور ووٚتھ، یہِ أمۍ وُچھ پَنُن پان گٔنٛڈِتھ۔ The thief dash dash when he saw the police coming. The thief پوٗنٛژمِس رین اوے۔ The ژوٗر ہسا ژوٚل۔ رین اوے میٖنٕز بھاگنا۔ The foolish goat, بیکل کٔٹ، یعنی یا بیوقوٗف کٔٹ، اَتھ کیٛاہ یی؟ جمپڈ اِنٹو، یعنی گۄڈٕنیُکُے۔ أمۍ ہسا ترٛوو، بیوقوٗف کَچہِ ترٛوو جمپ the well, کَتھ منٛز؟ کرٛیرِس منٛز۔ Gulliver dash dash and fell asleep. Gulliver lay down، یعنی أمۍ ترٛوو لَڑ تہٕ أمِس پیٚیہِ نیٚنٛدٕر۔ Gulliver tried to catch some of the Lilliputs, but they all dash dash. أمۍ ہسا کَرے ٹرٛاے گُلِوَرَن، بہٕ رَٹَکھ یِم لۄکٕٹۍ اِنسان، مگر تِم ہسا ڈیش ڈیش، تِم ژٔلۍ، سِلِپٕڈ تھرٛوٗ، تِمو کٔڑٕکھ ڈَو۔ مۄکلے یِم اینڈ رین اوے، ہاں، مۄکلے یِم، ہاں۔ تہٕ آز گوٚو یُتُے، صُبحَس کَروس باقی ہن۔